مالہٕ بو کر یو لولہٕ کٮ۪ن پوشن، مےٚ حظ گوٚو گوشن، تۄہہِ چھُ یُن سون۔ مالہٕ بو کر یو لولہٕ کٮ۪ن پوشن، مےٚ حظ گوٚو گوشن، تۄہہِ چھُ یُن۔ یار دوست اولاد ہٮ۪تھ بہٕ چھُس توشن، مےٚ حظ گوٚو گوشن۔ دعوت یوٚد کٔر کٲنٛسہِ منوشن، ٲسۍتن نیک بد یا ژھۄژٕ کُن۔ بوٗزُم حضرت کٲنٛسے چھُنہٕ روشن، مےٚ حظ گوٚو۔ بوٗزُم حضرت کٲنٛسے چھُنہٕ روشن، مےٚ حظ گوٚو گوشن۔ مےٚ حظ گوٚو گوشن۔ مےٚ تہِ گوٚو غٲرت، وولنس بہٕ جوشن، ہٮ۪تھ بہٕ بُجہِ ہُنٛد سُترٕ کُن آس۔ یوسف مٔلۍ نا ہٮ۪من، بہٕ تہِ چھُس نا توشن، مےٚ حظ گوٚو گوشن۔ کھوٚٹ اوس مُشتاق وولمُت بوشن، کھٔٹۍ کتہِ چھُ روزان مستان چٲنۍ۔ سرے تلہِ سۄنہٕ کوٚر عشقہٕ نی جوشن۔ سرے تلہِ سۄنہٕ مےٚ کوٚرُم عشقہٕ نی جوشن، مےٚ حظ گوٚو۔ تیٚلہِ سا نبی سٕنٛدِ لولہٕ ترٛٲوِتو وۄنۍ دہنہٕ یَلہٕ، نم چھِ گژھان تھوڑا تنگ۔ نبی سٕنٛدِ لولہٕ ترٛٲوِو دہنہٕ یَلہٕ۔ یَتھ مےٚ نَے پَتہٕ تَران فِکرِ، یَتھ کیٛاہ دٔلیٖل گٔے؟ وُچھ مارِ مۄنٛد دُردان نبی آو حسن، وُچھ مارِ مۄنٛد دُردان نبی۔ میانہِ نبی، اگر چانہِ لولہٕ چھِ آمٕتۍ، تیٚلہِ کھول سٲنۍ سیٖنہٕ۔ اگر کینٛہہ غلطی گٔے، تتھ دِ معٲفی۔ وُچھ مارِ مۄنٛد دُردان نبی آو حسن، وُچھ مارِ مۄنٛد دُردان نبی۔ پیوٚو کایناتس نوٗرِ نوٗران آو حسن۔ وُچھ پیوٚو کایناتس نوٗرِ نوٗران۔ دوٚگۍ نیار ژٹان وحدتس کُن زۄن پھِران بندن۔ دوٚگۍ نیار ژٹان وحدتس کُن زۄن پھِران بندن۔ کُنہِ سُنٛد کُنٮ۪ر أنٛزراوان۔ کُنہِ سُنٛد کُنٮ۪ر أنٛزراوان۔ پیوٚو کایناتس نوٗرِ نوٗران۔ اتھ محبت کِس بُنیادس پٮ۪ٹھ پروردگار سورہ العنکبوتس منٛز فرماوان، یِم آزمٲیشہِ آیہِ نہٕ تۄہے یوت، یِم کرِ مےٚ پٔتمٮ۪ن لوٗکن تہِ۔ یِمن آزمٲیشن منٛز آو حضرت یعقوب علیہ الصلوۃ والسلام۔ آوا۔ کیازِ آو حضرت یعقوب علیہ الصلوۃ والسلام؟ پروردگار عالمینس سۭتۍ اوسُن محبتُک دعویٰ کوٚرمُت۔ اوسُن نا؟ یُس خدایس سۭتۍ کرِ محبتُک دعویٰ، پتہٕ گژھِ دوٚیمِس اندس کُن۔ پروردگار چھُس آزماوان۔ کیازِ حضرت یوسف علیہ الصلوۃ والسلام روٚٹُن اکہِ دۄہ کۄچھِ منٛز۔ پروردگارن دوٚپ جبریل امینس، جبریل، مےٚ سۭتۍ چھُس محبتُک سودا کوٚرمُت، مگر محبتن چھُ یوسف علیہ الصلوۃ والسلامس وُچھان محبت چو نظرو۔ اے جبریل امین، نظر تھاو، اکھ دۄہ واتہِ یِمو محبت چو نظرو وُچھان یوسف علیہ الصلوۃ والسلامس، أتھۍ محبتس منٛز نِمس چشمن گاش۔ أتھۍ محبتس منٛز دِمس۔ ہا، أمۍ محبتن آزمو حضرت بلال حبشی رضی اللہ تعالیٰ عنہ۔ تتہِ سیٚکہِ پٮ۪ٹھ ٲسِس تراوان، مازس ٲسٕس ٹِپراے، مگر محبتُک انداز اوسُس امہِ آیہِ۔ پتہٕ اوس سیدنا صدیق اکبرس مسجد نبویس منٛز ونان، "صدیق، مےٚ مت ون تہٕ نٮ۪بر نیرُن، مےٚ چھُنہٕ رسول کریمس بغٲر وۄنۍ وارے یِوان۔" او میانہِ صدیق، ووٚنمے پنُن پان، وۄنۍ ییٚلہِ حضوٗرن وصال کوٚر، وۄنۍ مت ون تہٕ مدیٖنس منٛز روزنُے، مےٚ چھُنہٕ مدیٖنس منٛز وۄنۍ وارے یِوان۔ یافور حض جانور اوس رسول کریمس۔ کیٛاہ اوسُس؟ کیُتھ جانور اوسُس؟ أمِس جانورس مُتعلِق چھُ کِتابن منٛز آمُت، یہِ اوس ہیٚچھنٲیِتھ اَمہِ آیہِ، یہِ اوس پتہٕ صحابہٕ صٲبن ہٕنٛدٮ۪ن دروازن پٮ۪ٹھ گژھان، یہِ اوس چانٹہِ سۭتۍ کران یِتھ کٔنۍ آلو۔ صدیق اکبرس ییٚلہِ دروازس تل ٹھس اوس کران، صدیق اکبر چھُنہٕ زٕہٕنۍ أمِس یافورس سوارِ کھٔسِتھ آمُت، نہ، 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 نہ۔ یافور اوس برونٛٹھ برونٛٹھ نیران، صدیق اکبر اوس دپان، رسول کریمن سوٗزُم شیٚچھ، یہِ اوس پتہٕ پتہٕ نیران۔ مگر ییٚلہِ حضوٗرن وصال کوٚر، یہِ یافور چھُ مدیٖنہٕ کٮ۪ن کوچن رسول کریم سٕنٛدِس محبتس منٛز پھیران۔ پھلوام کوٚرمُت چانہِ لولن، اے شہلو، توے آستان پتہٕ آستان پھیٖرِتھ وۄنۍ ژےٚ بہٕ دِوان۔ سٲری کھوٗلِو دہن دپُس قربان لٔگۍ نَے پایہِ نازن مےٚ جوان، امہِ مایہِ چانہِ راتو چھُس نالہٕ دیوانی۔ ییٚلہِ یافور پھیوٗر مدیٖنہٕ چٮ۪ن گلیَن، مدیٖنہٕ کٮ۪ن کوچن گوٚو پھیران پھیران، اتہِ گوٚو نہٕ دیٖدارِ نبی علیہ الصلوۃ والسلام۔ یہِ گوٚو ژھانڈان ژھانڈان، کِہُر اکھ وُچھُن سۄن، أتھۍ منٛز لگووُن پان۔ کٔمۍ؟ جانورن۔ أہنٛدِس محبتس منٛز لگووُن، کِہرِس لگووُن۔ یہِ گٔے جانور سٕنٛز کتھ۔ کٕہٕنٛز کتھ گٔے؟ انسان سُنٛد حال کیٛاہ آسہِ؟ پٔکِو میانیو ٹاٹھیو، میانیو عزیزو، انشاءاللہ اگر یوٚژھُم پروردگارن تیٖتِس کالس ترٛاوو نہٕ یَلہٕ۔